أس کرو سُہ دوٗر بہٕ گوس اچانک اوسُس بہٕ شالمٲر اکہِ دۄہ دۄہلہِ بہٕ ووتُس میرک صٲبُن تہٕ اَسہِ ٲس نٮ۪ماز غٲلبن اورے پٔر وۄنۍ ییٚلہِ بہٕ اوترن اوسُس بہٕ وٕنکٮ۪ن چھُس بہٕ آمتُے مےٚ چھُ وقت وَلہٕ بہٕ کرٕ زیارت بہٕ حظ ژاس اندر اتہِ وٕچھ مےٚ کینٛہہ ماجہِ بیٚنہِ کورِ پران ہورکہِ طرفہٕ نٮ۪ماز وَلہ رُکیوس بہٕ گۄڈنٮ۪تھ گۄڈٕ ووٚن مےٚ یِمن ماجن بیٚنٮ۪ن میانیو ماجو بیٚنیو کوریو یہِ تہٕ میون لگیو دِلس ییٚتٮ۪ن نہ یِیو نہٕ نٮ۪ماز کینٛہہ کیازِ تۄہہِ چھُ وۄنۍ بٕتھِ روٚٹمُت صٲحبہِ قبر اتھ چھِ ونان چوبوٗتر یا تہٕ پٔرِو چوبوٗترس ہُمٮ۪ن نتہٕ پٔرِو ییٚمٮ۪ن نتہٕ پٔرِو برٛونٛٹھ کَنہِ اتٮ۪ن چھنہٕ یِوان یورٕ اَسہِ قبرِ شریٖف تہٕ تُہۍ لٲگِو نٮ۪ماز خبر پگہہ مگہ تُلہِ اکھ کانٛہہ ناجٲیز فٲیدٕ دَپہِ یِم چھِ امہِ سۭتۍ خۄدا دوست سٕنٛز عبادت کران لِہاظا اتٮ۪ن گوٚو مےٚ وٕچھ تتٮ۪ن غلط حرکت گژھان بہٕ رُکیوس مےٚ کوٚر تتٮ۪ن تِمن اِسلام مےٚ ووٚتھ پنٕنیو فیٚکیو پٮ۪ٹھ بور امیُک مطلب گوٚو أسۍ کرو اندِ ہیٚتھ زیارتہِ قبوٗرٕے بنٛد ژٕ چھُکھ دَپان مر گٔیا مردوٗد نہ فاتے تہٕ نہ دروٗد أسۍ چَمو أسۍ شُرۍ نہٕ ترٛیش لگے بلاے سچن کانٛہہ ژےٚ پزی پنُن پان سُدارُن ژےٚ پزی یہِ گُمرٲیی ترٛاوٕنۍ ژےٚ پز نہ یِم خرافات ترٛاوٕنۍ ژےٚ پزی یِمن نوجوانن اصلاح کرُن یِم نوجوان نٮ۪مازن کُن لاگٕنۍ روزن کُن لاگٕنۍ چرسس مُخالفت افیوٗنس مُخالفت ڈرگسس مُخالفت شرابس مُخالفت بے پردگی مُخالفت یِمن چیٖزن پٮ۪ٹھ کر ژٕ کٲم نہ یِم کامہِ پتہٕ وتہٕ پٮ۪ٹھ جٲیِز طٔریٖقہٕ آیہِ کرنہٕ ژٕ چھُکھ درٛومُت تِمے بنٛد کرٕنۍ تتہِ چھُ گۄڈٕ ژٕ پانے پھسان تہٕ پتہٕ چھُ اتھ باقٕے پھسان لِہاظا أسۍ چھِنہٕ الحمدُاللہ اتھ معاملس منٛز غلط کران کہِ أسۍ چھِ اور گژھان یہِ چھُ ساروٕے علماء پنٕنٮ۪ن پنٕنٮ۪ن کِتابن اندر لیوٚکھمُت یِمن منٛز مےٚ تۄہہِ کینٛہہ کِتاب ہایہِ تہِ اللہ رب العزت دِیِن اسہِ حق وننُک تو